السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو پتہ زِ اوترٕ گٔیو أکِس یوٗٹیوٗبرس سۭتۍ سرینگرٕ منٛز بکواس، لیکن آز کٔر تِمو لُکو، تٔمۍ نفرن أمۍ سٕے یوٗٹیوٗبرس کال اور أمۍ یوٗٹیوٗبرن کٔر یہِ کال رِکارڈ تہٕ تَمہِ پتہٕ کٔرٕن سوشل میٖڈیاہس پٮ۪ٹھ اپلوڈ۔ اور یہِ کیٛاہ چھُ اتھ کالہِ منٛز ونان، تہِ وٕچھِو تُہۍ اتھ ویٖڈیوس منٛز سورُے۔ کیٛاہ یہِ چھا فیم یژھان کِنہٕ یہِ کیٛاہ چھُ یژھان، تہِ وٕچھِو تُہۍ یتھ ویٖڈیوس منٛز۔ باقٕے آز کٔرزیو ضروٗر چینل سبسکرایب، کٔرِو وۄنۍ مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ سبسکرایب چینل۔ بوٗزِو تُہۍ گۄڈٕ وۄنۍ یہِ کال رِکارڈنگ۔ پرواے ہے، یوکُن ہے، چلو، وۄنۍ چھُسے بہٕ ژےٚ بوٚڑ بوے۔ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، ژھۄٹراو۔ میون نمبر کر ڈِلیٖٹ۔ پگاہ یِمے ژٕ یِکھ مےٚ بکار، بہٕ یِمے ژےٚ بکار۔ یہِ تھٲیزِ یہِ کتھ یاد۔ عمر صٲب۔ بِلکُل۔ اگر ژٕ، ہے، بوزو عمر کتھ۔ وَن سا، وَن سا۔ لُکن ہٕنٛزن کتھن مہٕ یہِ۔ ٹھیٖک؟ بِلکُل۔ کتھ بوٗز، ژٕ ژَٹَکھ FIR، بہٕ ژَٹہٕ بیٛاکھ FIR۔ ٹھیٖک، گۄڈٕنٮ۪تھ بوٗز یہِ کتھ۔ بِلکُل۔ ژےٚ یوٚت ما تَگی ژَٹُن؟ بِلکُل۔ ہا؟ ہا؟ اگر ژےٚ کانٛہہ چھی، دوٚپمَے ژےٚ یوٚت ما تَگی FIR ژَٹُن؟ بہٕ چھُسے ژےٚ سَمجھاوان بٲے سٕنٛدۍ پٲٹھۍ۔ ژٕ ژَٹَکھ FIR، بہٕ تہِ ژَٹہٕ، ٹھیٖک؟ وٕچھ سا، کَتھ اَکھ وَنَے ژےٚ بہٕ گۄڈٕنٮ۪تھٕے، مےٚ لَگی نہٕ FIR۔ سُہ گوٚو نمبر 1، لَگی نہٕ مےٚ FIR۔ مےٚ ہے، ووتاہ، وۄنۍ وَن ژٕ کَتھ اَکھ، وۄنۍ بوز، أسۍ گِنٛدو وۄنۍ سیاست۔ بِلکُل۔ سیاست چھا بہٕ کِتھ کٔنۍ چھِ گِنٛدان؟ بِلکُل۔ بہٕ ہیٚچھناوَے، ژٕ چھُکھ مےٚ لۄکُٹ بوے۔ وَن سا، وَن سا ژٕ، وَن سا۔ بہٕ ہیٚچھناوَے ژٕ سیاست کِتھ کٔنۍ چھِ گِنٛدان۔ أسۍ کَرو کٲم، أسۍ کَرو وۄنۍ بیٛاکھ ویٖڈیو اپلوڈ۔ کیٛاہ کَرو؟ بِلکُل، بِلکُل۔ مگر لایوَس منٛز، ٹھیٖک؟ بِلکُل۔ کَر کٲم، آز تہٕ پگاہ پیٛار ژٕ مےٚ۔ بِلکُل، ٹھیٖک؟ بِلکُل۔ کیٛاہ پیٛارَکھ؟ بِلکُل۔ آز تہٕ پگاہ پیٛارَکھ ژٕ مےٚ۔ کٲلۍ کٮ۪تھ شامَس یِمو أسۍ لایِو بٲے بارٕنۍ، ٹھیٖک؟ بِلکُل۔ مگر یِمو برابر 9:30۔ أسۍ تُلو نہٕ یہِ کَتھٕے، أسۍ تُلو بیٛاکھ کَتھ۔ کیٛاہ تُلو؟ بِلکُل۔ لوٗکھ کیٛاہ وَنان، یِمَے راتَس لَڑٲے کَران، آز چھِ ہِوی۔ تھکہٕ لانَس کیٛاہ ما وَسان؟ عمر صٲب وَنی ژےٚ پانَے، وۄنۍ کَرَے ژےٚ پَنٕنۍ پِک بہٕ پَتہٕ سٮ۪نٛڈ۔ اللہ، اللہ، ماشاء اللہ۔ عمر میرا چھوٹا بھائی ہے۔ کٲلۍ کٮ۪تھ تھاوو مےٚ، کٲلۍ کٮ۪تھ کیٛاہ گژھِ کٔشیٖرِ؟ کٲلۍ کٮ۪تھ گژھِ کٔشیٖرِ بیٛاکھ کَتھ وَنہٕ۔ یہِ کٔرِو مےٚ اِنشاء اللہ پَگاہ شامَس یِمو أسۍ لایِو دۄنوَے بٲے بارٕنۍ۔ وٕچھ حظ، ژےٚ کٔرٕتھ اَصٕل پٲٹھۍ کَتھ، مےٚ گوٚوا مسلہٕ سارٹ آوُٹ؟ ژٕ کَرَکھ کٲم اِنشاء اللہ، اور ہمارا شوٹ ہونے والا ہے، اب تجھے اس میں ضرور آنا ہے، کیٛازِکہِ سُہ گژھِ نا وۄنۍ تھوڑا سا۔ بِلکُل، بِلکُل۔ تُلِو تیٚلہِ لَگیو وۄنۍ جلدی پَہمَتھ۔ تُلِو حظ، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ کینٛہہ چھُنہٕ پَرواے، اِنشاء اللہ کٲلۍ کٮ۪تھ یِمو أسۍ لایِو کشمیٖری ٹیلنٹَس منٛز۔ بیٚیہِ کٔرۍزیو مےٚ کٲم اَکھ، بیٚیہِ کٔرۍزیو مےٚ میون پیج تہِ پرٛموٹ اَپٲرۍ۔ کینٛہہ نہ سا چھُ پَرواے۔ ہے، بوزان چھُکھا عمر صٲبا؟ بِلکُل، بِلکُل، بِلکُل۔ پیج میون کٔرۍزِ پرٛموٹ پانَے اَصٕل پٲٹھۍ۔ پیجَس کیٛاہ چھُ ناو؟ ہا؟ نہ، پیجَس کیٛاہ چھُ ناو؟ سکرپٹس پٮ۪ٹھ۔ بِلکُل، بِلکُل۔ أچھ بنٛد کٔرِتھ نہٕ کِہیٖنۍ۔ یہِ اَسہِ اوترٕ کوٚر، بِلکُل۔ یہِ کوٚر اَسہِ پرٛی پٕلینڈ، یہِ اوس اَسہِ گۄڈٕنٮ۪تھٕے پٕلان کوٚرمُت۔ بہٕ ہسا رَٹَتھ ژٕ۔ بِلکُل۔ اَسہِ ہسا کوٚر یِتھ کٔنۍ۔ یہِ اوس اَکھ پبلِک رِیَکشَن۔ اَسہِ اوس لُکَن دیُن ہٲوِتھ، کٔشیٖرِ ہٕنٛز لُکھ ہسا چھِ، یِم چھِنہٕ نارَس آب ترٛاوان کینٛہہ۔ یِم چھِ نارَس ترٛاوان پیٹرول۔ بِلکُل۔ ان کو سٹوری چاہیے ہوتی ہے اپنے پیج کو فیمس کرنے کے لیے۔ بِلکُل۔ یہ پلان ہے۔ بِلکُل۔ یہ سکرپٹ ہے۔ بِلکُل۔ پتہٕ کِتھ کٔنۍ زیٹراوو أسۍ یہِ، اَسہِ چھِ اَصٕل پٲٹھۍ پَے۔ اَتھ چھا وۄنۍ یہِ ویٖڈیو کوٗتاہ یہِ گژھِ وایرل؟ کُس اکھ؟ یُس حظ أسۍ بناوو۔ بِلکُل، بِلکُل۔ یِم کھالن سٲری پیج، یِمو ہُہ ویٖڈیو اوس کھولمُت۔ ییٚلہِ پتہٕ أسۍ ہِوی گژھو، کُنی آسو، تَمہِ پتہٕ کیٛاہ سٹوری بنہِ؟ ژےٚ چھُنا باسان یہِ بنہِ سٹوری کینٛہہ؟ یُس سُہ ٹوپہِ علاوٕ نہ یُس لیٚکھ اوس کڑان، تٔمۍ کوٚر واریاہ مُشکِل۔ سُہ ہسا آو مزے، اس کو اپنی دال گرمانی تھی۔ ہاں۔ تِمن پتہٕ ہسا درٛاے تہِ ٲسۍ اِکوَٹے، یہِ ہوو نہٕ کٲنٛسہِ۔ ہم ایک ہی، ژٕ ؤنۍ زِ سُہ، بہٕ ہسا درٛاوُس پتہٕ اویسَس سۭتۍ، اویس نہِ گاڑِ منٛز۔ آ، بِلکُل سا۔ وۄنۍ کیُتھ أکِس وٕچھِو تۄہہِ یہِ ویٖڈیو کلپ، اتھ منٛز چھُ یہِ نفر أمِس ونان زِ أسۍ یِمو بیٚیہِ اکہِ لٹہِ لایِو، أسۍ کرو لایِو کتھ اور لُکھ گٔژھۍ اسہِ وٕچھِنۍ لایوس پٮ۪ٹھ اور أسۍ کیٛاہ کتھ کرو تہِ ووٚن نہٕ یِمو کینٛہہ۔ اور تمہِ پتہٕ چھُ أمِس سۭتی ونان زِ پتہٕ وٕچھزِ یہِ ویٖڈیو کوٗتاہ وایرل گژھِ۔ کیٛاہ یہِ چھا فیم یژھان کہِ یہِ کیٛاہ چھُ وَنان؟ تہِ ؤنۍزیو تُہۍ کمنٹ سیکشن منٛز ضروٗر، تۄہہِ کیٛاہ آوٕ اَمہِ کال ریکارڈنگ منٛز سمجھ۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔